بطر گسن سیود پنس پان ذبح کر موت پن پان حوال کر موت پن پان حوال کر سہل کتھا کھینچ دہ روپی دن خطر انسان تیار یہ ویشش قربانی دن خطر تیار وچن کتھ جان کی بازی لگان کو دور کی بات ہے امی تھوک وتان یعنی سرکار خطبہ کور صلی اللہ علیہ وسلم چھا کان یوزن تشوا تیار بدر نیرن خطر تمہ وز حضرت ابو بکر صدیق رضی اللہ تعالیٰ خود وتان عرض کران کہ اس جان سون جان حاضر یہ تھی خوش گستی کرو تیس نیرو فطر اس نیرو بدر مگر حضور علیہ الصلوۃ والسلام چھ مطمئن گسان کہ ات بنیاد پہ نیو ابو بکر ات بنیاد پہ کہ ابو بکر دی جان فاروق اعظم دی جان مگر اصل چھ مے مراد نہن یعنی انصار چھ مراد بیگ فرمو کہ تھی نیروا بدر تک وہ تھود حضرت فاروق اعظم رضی اللہ تعالیٰ سے جان دن خطر تیار مگر سرکار گئی نمہ پہ مطمئن کہ صلی اللہ علیہ وسلم فرمو کہ تھی چھو تیار ات وہ تھود حضرت سعد بن معاذ رضی اللہ تعالیٰ عنہ اس انصار مزہ ام کور عرض تہن مراد اصل یا رسول اللہ سرکار فرمو سیمبر سن آ تہے سو ونان مہاجر دن تیار مہاجر دن یہ سعد بن معاذ اور دن اگر تھی اس دپو سمندرس پھٹن پٹو سمندرس اہس مرکز اندر واد کورمت سن بچے بنان یتیم اس مارو پنہ زنان کرو پن پان خش اس کرو پن مال سنس مکان زالن سان باغن کر لوٹ مگر اس دمو نا آنچ تان محمد رسول اللہ اور سان طرف روز اس موسا تو موسا سن اس موسا سن قوم کھیو حضرت موسا سن انتب رب کفر قاتلہ انا آرنا قائدون تو موسا تو چون خدا زان موسا چون خدا تو زان روزو یت گرو لڑائی تم کی تھی بدر نیرو دمو وچو کہ سعد بن معاذ دس تھی وچو برکل گماد گو ات ونکس ماؤنٹ ایوریسٹ برکل گمادس تھی اگر تھی ورو اس کھسن برکل گمادس تھی کھسو اس یا رسول اللہ ام وز سرکار تبسم ثلان نیرت کہ وہ بنو سعد ون کیا کور تن خوش محمد رسول اللہ سن پھرم فراحت اور امی چشمانی مبارک ووتھو خوش امی وز پروردگار یہ منظر کھینچان پروردگار ونان استقول للمومنین تہ یاد یعنی مومن تھی ونان الن یکفیکم ان یمیدکم ربکم بثلاثۃ آلاف من الملائکۃ منزلین اور اللہ تعالیٰ کر تھی مدد یہ روز مے سر تھی کر مدد پروردگار تھی کر نازل پروردگار آسمان پہ ملک فرشت ملک کرن تھی مدد ملک مدد سن سہل آسان تھی کر فرشت مدد اور فرمان اللہ تعالیٰ فرمان بلا ان تصبر و تتقو ہاں اگر تھی تقوا اختیار کرو بلا بلا ان تصبر اگر تھی صبر کرو تقوا اختیار کرو تیل کیا گھی و یاتو کم ان فوریم شان سان سوزب و ملک اوتان ون بے صلاس جی آلات من الملائکت منزلین ون فرمون بے خمسة آلات من الملائکت مصومین نشان زد ملک سوزب و پانس ساس یم پانس ساس ملک مدد کر صحابہ عبارت رضوان اللہ علیہ مجمعین یلی ون اقتدار بچس تھی جسٹ مے ون پتم شمار بہ کر تھی جسٹ آمی مگر مے کو تھی تھی نظر جن ور بوزیو یل مکہ اندر یل مدینہ اندر رائے بدر زین خاطر یل بدر سون پروردگار یوم الفرقان فرق کرن دو یعنی حق سے بترس اگر فرق گئی سو گئی بدر کے دو حق گو یہ بتل گو یہ صحیح گو یہ غلط گو یہ پوز گو یہ یہاں سے یہ اپوز گو یہ آج مسلمان ازک مسلمان چھ نا ازک مسلمان ازکس مسلمان گوڑ پتہ حق بتل کیا گو ازکس مسلمان گوڑ پتہ صحیح تو غلط کیا گو امس فکر تران شرک کت ون تو توحید کت ون ازکس مسلمان پتہ کہ یہ غلط کت ون تو صحیح کت ون مسلمان تہ امش ون کتھ کہ مسلمان کیا کر بدرچ بدرک پہ بدرس اندر کیا نیر تمہ پتہ کیا دی پن جان اس ونان
أسى وانا ناس شايف كيف ما أسى وجه وانا أسى وانا يا شفيع البراء لغوي بري مال أولاد هي مگر ريش كسر مال أولاد هي سمي مال كتوم مال كت جي كي بانكس أركوان سوت نيوشو جن يو آسان سبس بہن بجن تان شنگت یہ تی ونان پیغمبرس یا شفیع الورا لگوئی پری مال اولاد ہے مول لاگر کی ہندی ہے جس پیغمبر سوچ مولا رب رسول علی نبی ونان رحمت اللہ یادا دپان بس نا کنجن یا بری کون کو مزر دپان میو من تو تو یعنی کو تو سوال کر چسلور کیوں اشت کو چسلور کرا استعمال ہم چو ونمت اگر کو تو سوال کر کہ یہ پیغمبر کیا جو تو کشیر اندر یہ کیا جو گولی مابوس یہ پیغمبر کیا گول امریکہ من مابوس یہ کیا گول وچ مرکز مدینہ سے من مابوس دپان ایمانی نے جواب کے ولگو والے جواب کشیر اندر گول یہ ابے مابوس کے امتحان اس دو یہ من امتحان اس دگا یم نیا رہن اس نہ بدر کے یم نیا رہن اس اور کے مگر کوئی وے مسلم کوئی وے چھو تو یمانا تے نہ ہا ریش اس کا اس وے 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 تو کیا مانیو پیغمبر اس تو کیا جی پیغمبر اس ساتھ وے وے چھاز ونا سود اس سود شو حرام وان وان چو یہ کھوان یہ کیا دی پیغمبر ساتھ وان وان چو یہ حرام کھوان یہ کیا دی پیغمبر ساتھ وان وان چو یہ شرک و بدعت کران یہ کیا دی پیغمبر ساتھ یہ چو یہ تھٹھ کران یہ صبح پیٹھ آج بلن چو وانا یا شفیع الورا لگوئی پری مال اولاد یا سبیل سری مگر یہ صحاب علی جماعت آئے یکن آدم دخل کرنی آفتہ سکرنی نبر یہ صحاب علی جماعت آئے مدینہ منورہ سندر بدر بدرس من نیرون گو اردو صحابہ یہ بدر گا رہت تو تروا رہت تروا مشتا مسنا آسان رہت تروا اگر تیسلور چی آبا جی کرو یہ چی ساسن اندر آبا جی کان انقلاب ہے یوان تیسلور اس مز کان انقلاب ہے یوان یہ کیو تحریک اسلام یو کان انقلاب ہے انموت یہ کیو یہاں سے یہ تبدیل یو آئے کان انقلاب ہے انموت یہ کیو جماعت یو کان انقلاب ہے انموت کچھ دو کو صاف آنا یہ کیو جماعت یو کان انقلاب ہے انموت آقاد گسوانی صاف صاف کہتا ہوں میں وہی بات اگر آخ جمعیت کا سفاد یوزن پس پوچھ کر ایک ٹرڈ آج سو روی علاق شو بدلان اگر اخ مسئلہ کے سلفیہ گس پد سوری علاق بدلے اگر اخ اللہ اول گس پد اس اللہ والے آج اور سرسی دنیا سے انقلاب مگر انقلاب چنہ آگئی یوان کہ اس چنہ بدلان کے اس چنہ جماعت سے واپس مگر بدلان چنہ کے کاب گسوانی صاحب بقول اقبال کہتا ہوں میں وہی بات سمجھتا ہوں جسے حق کہتا ہوں میں وہی بات سمجھتا ہوں جسے حق نہ بلے مسجد ہوں نہ تہذیب کا فرزند کہتا ہوں میں وہی بات سمجھتا ہوں جسے حق نہ بلے مسجد ہوں نہ تہذیب کا فرزند اپنے بھی خفا مجھ سے ہے بیگانے بھی ناخوش اپنے بھی خفا مجھ سے ہے بیگانے بھی ناخوش میں ظاہری حلائم کو کہنا سکا ریش کس دیا انقلاب ریش کس دیا انقلاب دپان اقبال مون انقلاب خاصوس ریش قاسان تمہیں سون انقلاب بچھو دپان اس مولانا موجود ہے انقلاب مون وہ اقبال نے نہیں لایا یو سلام بھائی میں تائمیان انقلاب مون وہ کسی شاعر نے نہیں لایا اور ریش قاسم چھو گنا آت مطلق یہ قیامت کے دو اقبال اس پرسل کہ نبی المین تو ریش تم نے داری کیوں نہیں رکھی اقبال ہمارے لیے لاجک نہیں ہے کوئی حجت نہیں ہے کوئی دلیل نہیں ہے کوئی برہان نہیں ہے اقبال کے ساتھ مجھے محبت ہے مگر جہاں اقبال غلط ہے وہاں غلط ہے اور غلط ہے غلط ہے اور ریش کو محمد رسول اللہ صلی اللہ علیہ وسلم رو رسول کریم بن حرام رو رسول کریم بن آتی سے ان کی موت بدر یا بدر رسول اللہ قرآن ہوں بلکت نصرکم اللہ کے بدر وانتم الذلہ فاتقوا اللہ لعلکم تشکرون یلی درائی تو قرآن کو راحت تفسیر دبنے بلا تو کونو کر نزین خرجو من دیاریہم بطرم و ریال ناس یلی نیران ہم سے جو گزر بنا سلیہ پانے جیوان تو ایسے کوئی کسی سمائچ اور اللہ تعالیٰ فرماؤ وَلَا تَكُونَ كَالَّذِينَ خَرَجُوا مِنْ دِيَارِهِمْ یعنی نیران ایسیو صحابن ونن مسلمان یعنی نیران ایسیو یہ نہ تکبر سان ایسیو نیران متکبرانہ اندازس مجھے ایسیو نیران بلکہ نیستی سان ایسیو نیران نرمی سان ایسیو نیران نماز ایسیو نے تکبر سان نیران کے کنی جائے یعنی گسان ایسیو تکبر شنو پروردگار اس پسند تو وہ سنا حضرت امیر کبیر میر سید علی حمدانی
رحمت اللہ علیہ دپان اس تہ چھو پران سہ اوراج من یم تم تمے الفاظ نقل گمت یم زن مسجد نبی من پران محمد رسول اللہ سبحان کما بدنا کر حق عبادت کر سبحان کما شکر نہ کر حق شکر کر سبحان کما قدر نہ کر حق ذکر کر سبحان کما عرف نہ کر حق معرفت کر یہ اس نیستی یا آسان یعنی نبی سن زبان یہ نرم کس اس مزاج کس اس معتدل مگر تمہیں پتہ اس ونا آگا اس میں عبادت تگہ ہے منا تجی نہ کریں کہ اس کن سے پرزنا ان تک حق منا تگف نہ پرزنا ان کے یہ ذکر تو شو بھی منا تجی نہ سکیا تو اس ون قرآن ولا تقول کلذین خرج من دیارہم یہ مکہ کے گھر ان پوٹ سے نیران یم چھ غرور سان نیران اور تو یہ نیران ہے تو یہ جو نرمی سان نیران مزاج سان نیران یہ تو نرمی سان نیرو اور میان خاطر نیرو صرف نیرو رضا یہ ذات حضرت اللہ مدد کرن اور چھ ذات حضرت اللہ بس سوزک ملک تو چھ ون قران ان الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكه یہ سے میون بلن بکرے سے ملک عطا میں چھ تو ون مت واری ہلاکن یعنی کہ جیل یو سوزے میں ملک یعنی کہ بسوزے سے ایسا ہی ہے جہاد اس مت ملک یعنی کہ بسوزے سے بدر سے یہ ملک یہ مثال سے مرک تمیز سے سوزے ملک تمیز سے ماننے کی ملا تقاب و ولا تحزلو علامہ انور شاہ کشمیری اس میں نام بوزمت اس پارسان مہنیو اللہ تعالیٰ کرنے اس مغفرت دارائن اور اس سے گزران ہوس یہ تم اس ایسا یہ ملک کی موت آر تم سے زنان شان طرف بہت اور نیچی ویچی ایسی سب دن جو چسوان بولنا انظر بنان نقش دوان اس منچ دپان زنا میری موت اس میں میری اس موت اس بہت شان اس سنت اور سائی سب اس دستان گن گن وار یا لوگ اور یہ چھے حضرت اللہ مسلہ سلام یہ وہ سہن زنان تھوڑ دپنس یہ وہ سہن علامہ دپنس کوٹ گسٹ دپنس بہت زیادہ حضرت اندر جو مائنہ پوچھ من کرو چائے دامہ دپنس یہ چھے پوچھ یہ چھے آسمان کی ملک یہ چھے میں عام تھی وانے یہ روز مرد فضل اور چاہے اس جنتی بشارت ہے اور اللہ تعالیٰ فرمان بہت کرے سے ہمیشہ مدد مگر سے بانتا میون سے بانتا میون کہ محمد سے وفا تو ہم تیرے ہیں یہ جہاں چیز کیا ہے لوح و قلم تیرے ہیں اور یہ سے میون بنک یہ سے میرے نبی سن بنک اور تجھ کا دپان کی اقدار سوری دنیا کرے بچے حوال سوری دنیا اور یہ یم صحابہ درائے یمن مزم چھے یم صحابہ درائے تو وہ بدر تھک بھی جس مشہ جس تو تمہیں کوئی بنا تھا مشہ نندر میندر یہ بدر وہ بدر سندر بے صحاب سبن نندر رضوان اللہ علیہ مجمعین تو تیس پران رضی اللہ قرآن یمن بے نندر مگر سپہ سالار عظم سرکار دو جہان صلی اللہ نس بریو درود صلی اللہ علیہ وسلم بیش تو عبادت ایٹم ونمت پچھنا پوسمت حضرت جی نے اگیا کوئی اس پر کھر جناب رسولی کہی فرمون آمین یا سی بوزمت پتیل یک کوئی اس پر کھر تے کروں آمین پتیل یک کھر تے کروں آمین صحابہ پر حرص حضرت آج کیا اس کروں تے آمین آمین فرمون یعنی یک کوئی اس پر خدش اور جبریل مون دعا جبریل مون دعا مون پروردگارا لانت اس پروردگارا لانت اس یسیام آر ماہ رمضان آر درا مگر گنہن گئے سے مار گیا پروردگار یسیام جوان چھ یام کیو غلط اف کٹ تو نیبر غلط کٹ گزر گا سے نیبر کیا کو تو چھو بیت کیا سے اف اندر تے دیکھو سے چھ عام کیا زیور یل نہ اس آج مغفرت کر یل نہ آج اس گنہن معاف کر پٹ کر کر آج چھ سن اس حاج تو سج بیت گنہ سج بیت جبریل ون لانت دس یا سیام آر تدرا آج کچم گو اردہ بہائی دو چھز بہائی دو یلی نا آج تان مغفرت ونیس آج چھو مغفرت کی دو چلا تب اس عرشی کی آگا آج چھو مغفرت کی دو چلا آج کرتا یک مغفر یہ تے لوٹن کرتا یلی دوی مس پویس پٹ کے جنابی رسول کریم جبریل ون دعا دپن لانت دس یس مول موش سمکھے مگر نیری مگر گنہن کیسس نہ مغفر جنس یہ ستا یل تریم سوئس پر کھج جبریل من دعا لانت اس یس برٹ جون نام مبارک ہن یہ
مگر تمہ پتہ آس نہ درود پران تمہ پتہ آس نہ درود یل بہ ناو آس یوان لچے جو پران توچہ صلی اللہ علیہ وسلم اور یل صحابہ تھکمت اور تجمہ تم سارے نندر مگر ہشار جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہ شنگن کرا دچن اہد یار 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 یاد آہد یار خاص اور ساتھ دت سہ گو سیدنا ابو بکر صدیق نمبر آخر درال یہ نصف شبن آخر درال یہ نصف شبن دون لوچہ میون یہ حبیب کت میون حبیب شنگا یل ثال تو تتس تک ونان عریش خم تک خمس نبر کن یہ سال بن ماز بہر دہر تمہ شمشیر نبی دوں اس مجاہدس رش کر سہ دجن جہنمس کی ثر انداز اس نبیس رش کر اس نبیس رش کر سہ دجہ جہنمس دجہ ات رش کر وو سال بن ماز ات ووت ابو بکر ان بچ دس سادن کس دس بس نبی سن خاجم دس کس دس ابو بکر پتہ ووم یہ سو ولاس فرمانس بہ اچھا اندر مشا اشارہ دس آسر یل آخر سال ابو بکر صدیق ات وچن کھڑا گھس مقدس نم بدلی مبارک اتھی جناب ریشی مبارک یہ ونان خدا ابو بکر پہ کن بوزان یہ دائی مبارک یل وسا آس پاس بول یہ ونان خدا دپان خدا آج مے اونمت یور مے اونمت یور نن وور بلا مے اونمت یور نن وور سہیل مے اونمت یور نن وور بہت حضرت ابو بکر صدیق مے سر کیا معام عرشس یل نبی دعا منگے عرشس گئی دن پروردگارا تمس کی اگر دم ہو سا دیو سا اگر تھی بدلس مزید تلس سو تر تھوں دس سا دے پز پہ اگر ٹھیک بدلس مز نس سیود پہ دکھا سا یل سا دے تیل ترا سود یل سا دے تیل ترا سود اور یل صدیق بوزان دس مے اونمت نن وور بلال تمس کی مگر دلن یہ کت ون محبت یہ کت ون ودان ودان یہ کت ون اگر اگر بہ دم سات بدر سند محمد رسول سفر سفر حضور کر پہ اور بدر نیر خاطر ست وہر بچے نا ست وہر بچے تو مے نی یہ رو تمہیں ٹینٹن پہ کھڑا یل اتس ورک فار موس ٹینڈر پہ کیا کھڑا دن سات ون بائی زو بہس ٹینڈر پہ اوئی کھڑا مے ون یہ روزس ٹینڈر مے دے مے بھائی مے سے بول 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 مے نی عمر بن العام سوس نا دن نس گمرا تو شی شو مے سے دینس دن نس یل بدرس مز وات مے مرد سے پن بائی مبارک سر نبر اچھے کھ نیکیا اگر کھیکی سہ جمع دہ آمت توبہ کر تقسیم کرو نٹن گناہ یہ گو تو تہ گو یہ گو تو تہ گو پتھ کل مگر ازک پٹھ کرو گناہ کی اتھ سو تھی
مكاني وزكي بدورا نوز نوز ودان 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 من يلي نهران وش يوستيكي يوا آج کو چو يو وادان فرمواز تجاكوز بحث پتر زمين رکھ بحث پتر زمين رکھ بحث پتر زمين رکھ انچه کنچه سان ٹائي اگر سوش کو تک تک واتا اکی بوانا اکی بوانا اکی بوانا داڑی بجو يلي حضرت رسول اکرم صلی اللہ علیہ وسلم سوش تھلی تھلی وچھا تھلی تھلی گردار کو یارو مشتای پج میں نیتے یوین کے وندو چیئرمن سمجھ پج میں دوان And promoters were good. Case of Kundran. So Kundran asked him to him to follow him. Him did your impose as your wound yet yet. Inshallah, are you inshallah? Dots of Rubicunukan Katake. It's all an anchor and dumb year and horn and perform that. It's what dumb year you are. Most of the year they came. Why say they do? Mom they do. Sushi dealers like on Baka. Katar Sachin Chala. Jai down to the place. کتھ سے چلتی ہیں چلا یہ چھو قربے نہیں سے چلا بہرام آج میں پوچھوں تہیں یہ حلم دیرت اپیل کرنا آج گئی ہوتا ہی بربور مدد سے کھنڈرن دیو آج تو یہ پانچ اس محال اس میں بیت رہی ہوئے مس یہ تو یہ گاڑی بجی وچے مس رہی ہو یہ کیا اس وقت آسا یہ آخری زندہ پر وقت یہ کیا لائک کیوں چھو بیچار یہ ہم بہت لکھا تو کیا سنیم کیم بہت آن یہ لئے دعا اس مگان جناب رسول اکرم صلی اللہ علیہ وسلم پروردگار میچوں میچمے ول کو دیے ننوری بلان یلنا مثال کر مدد یہ ردای مقدس یو سرسرسرسرسے بون وسان رسرسی بون بون وسان یکدم گئی بشاشت روی مقدس گئی بشاشت یہ پھر یت کلی کی ابو بکر تو یہ زاد خود یہ سب بون وسان تو جو خود رٹن یہ پان سر رٹن نال مجھے پشت مبارک طرف محمد رسول اللہ دلس اس من بھائی موت موش تو کیا شو یوت ودا تو کیا شو یوت وشان دلس ابو بکر آج شام سوری کفر کفر سمیت آج شو سوری کفر آن سمیت اشتی صرف تحت دروا تیم امت تیچی تیم یمن نو گورتی ہوس کے دنیا کے چھے یہ بوجھت حران اور جاسیا بوجھمت ناسیا بوجھمت کفر کے چھے یہ بوجھت حران کہ آخ گور چھو اجز گوریس چھے زسوا تیم چھے وار کرا کان کھولت بوز یما وای کرن والے من شو محمد رسول اللہ خباب وست مسنا خباب دی منظر یو شو والے من کہ جای وای دور سو بابا خاص کر سے بڑا پا دبلس بنیو نو گت بنیو کیا ہوتا کس کیا بابا اگر ژٕ گُرِس کھسان بہٕ کرٕ تھپھ آز دی فتح پروردگار آز کر یہِ بدرس اندر فتح نصرت نصرت عطا ؤنِو میانہِ کَنۍ چھُو خۄدا یہِ نہٕ کینٛہہ بہٕ چھُس مسلمان اتھ بُنیادس پٮ۪ٹھ نہٕ یہ نہ آج دنیا دس پٹھل کہ مے چھ پرمت کلمہ یا دنیا دس پٹھل کہ مے کر تو تو مسلمان مائنس مگر اج پتن پریو تو یہ واقعہ وچھو تو تن پت ونیو تو دنیا کو چھا کا یوت لیڈر دنیا کو چھا کا یوت رہبر دنیا کو چھا کا یوت انقلاب کارل مارکس انداز کیا کچھ تو پڑھا تا چھ پٹوا تا چھ ایک تا چھ پٹوا سی پٹوا تن کیا تو تن کارل مارکس چھ لینن پڑھا سو چھ ورتمان مہاویر پڑھا جیل مت پڑھا
تَوَے چھُکھ ژٕ ریش کاسان، یہِ چھُ کالَن ماز قسم کوسمُت، تَوَے چھُکھ ژٕ یہِ کاسان۔ یُس لیٖڈر یہِ کیریکٹر ہو، یُس کیریکٹر نہٕ قیامتَس تانۍ کُنہِ بَنہِ، یہِ کیریکٹر اَپناونہٕ خٲطرٕ چھِنہٕ أسۍ تَیار کینٛہہ۔ دوٚپنَس ہَتہٕ حظ قیامت گژھِ اگر بہٕ کھسہٕ۔ بہرحال ییٚلہِ بشاشت گٔے، حضرت ابوٗ بکر صدیٖقن تُج یہِ رِدایہِ مُقدس تھوٚد اور تَمہِ پَتہٕ روٚٹُن نالہٕ مَٹہِ یہِ رِدایہِ مُقدس اور عرض کوٚرُن حضرت تُہۍ کیٛازِ چھُو یوٗت وَدان؟ فرموس یِم چھُنہ آمٕتۍ یِم غریٖب صحابہ، یِمن نہٕ سوٲرۍ تہِ بِچارٕ چھِ کِہیٖنۍ، یِہوے عمر بن العاص موسوٗم بَچہِ چھُ مونمُت اور تَوَے اوسُس خۄدایَس زارُک۔ وۄنۍ آو مےٚ جبریٖل، جبریٖلن دوٚپ نہ ییٚلہِ ژٕ دعا منٛگان اوسُکھ عرشس ٲس تھر تھر پٲدٕ گژھان۔ پروردِگارن دوٚپنَس عرشا ژٕ کیٛازِ ژٕ کیٛازِ تھر تھر پٲدٕ گژھان؟ دوٚپنَس ہَتہٕ حظ زٔمیٖنَس اَندر اوسُے اَکوے، یُس محبوٗب بَنومُت سُہ تہِ چھُ وَدان۔ دوٚپنَس گژھ وَنُس کیٛاہ گژھِ؟ آ دوٚپنَس مہ حظ ماپُر یا رسول اللہ، أسۍ حظ کَرو لٲزمَن ژےٚ مَلک عطا، لٲزمَن کَرو أسۍ ژےٚ مَلک کَرو عطا۔ اِقبال اللہ تعالیٰ دِنۍ اِقبالَس مَقدر اِقبال بَنان بوز کَرنا، دَپان اِقبال اَتھ پٮ۪ٹھ تبصیٖل کَران۔ أکسٕے شعرَس منٛز تٔمۍ یہِ سورُے بدر پَن کوٚرمُت، دوٚپُن فِضایے بدر پیدا کَر، فِضایے بدر پیدا کَر کہِ فِرِشتے اوٚتَن کہِ فِرِشتے اوٚتَن سکتے ہے گردوٗن سے قطار اَندر قطار اَب بی۔ اگر ژٕ پروردِگار دَپان، دَپان ژٕ کَرُن مےٚ اَکھ ابوٗ بکر ہوا اور بہٕ کَرے ژےٚ دُنیا ہوا، ژٕ دِن مےٚ اَکھ عُمر دِل خطا، بہٕ کَرے ژےٚ لَوو کُرسی ہوا، ژٕ دِن مےٚ اَکھ موت مولانا موجوٗدی، بہٕ کَرے ژےٚ لَوی محفوٗظ ہوا، ژٕ دِن مےٚ اَکھ بغدادُک پیٖر شیخ سید عبدالقادِر جیلانی، اَتہِ چھَنا عراقَس، بہٕ کَرے ژےٚ بغدادُک تخت ہوا، ژٕ دِن مےٚ اَکھ غزالی، بہٕ دِمَے ژےٚ سورُے فلسفہٕ، ژٕ دِن مےٚ اَکھ اِبنِ تیمیہ، بہٕ کَرے ژےٚ مِصرُک تختَے ہوا۔ اور مگر ژےٚ حظ چھے کٔرمٕژ کٲم، ژےٚ نہ تَتہِ اَتہِ نہ چھُیی نہٕ کانٛہہ ابوٗ بکر، اَتہِ نہ چھُیی نہٕ کانٛہہ عثمان۔ اگر عثمان تَمہِ وِزِ بدر اوس نہٕ، سُہ اوس بدر، سُہ اوس نہٕ بدر کینٛہہ۔ ییٚلہِ بدرٕ پٮ۪ٹھ واپَس آے، اَتہِ اوس مزاحی بقیَس منٛز، مزاحی بقیَس منٛز حضرت عثمانہِ زِنوٗران، پٔرِو دَہ مِنٹ اگر ژیر گژھان تۄہہِ مہٕ گژھِو ژیر۔ اَتہِ اوس مزاحی بقیَس منٛز، ییٚلہِ بدرٕ پٮ۪ٹھ واپَس آے، پَتہٕ آو نُصرت ہٮ۪تھ حضرت رسول اکرم، اَتہِ ٲسۍ مزاحی بقیَس منٛز حضرت عثمان رضی اللہ تعالیٰ عنہ نبی سٕنٛزِ کورِ دفن۔ کیٛاہ کیٛاہ ژےٚ کوٚر أمۍ نبیَن صلی اللہ علیہ وسلم دفن کران؟ نبی سٕنٛزِ کورِ ٲسۍ کران مزاحی بقیَس منٛز، ییٚلہِ وٲلۍ مزاحی بقیَس منٛز ییٚلہِ ژار، دوٚپنَس عثمانا یہِ کُس چھُ دفن کران؟ بدرٕ پٮ۪ٹھ چھُ شہادٕ پٮ۪ٹھ فتح کٔرِتھ آمُت، دوٚپنَس یہِ کُس چھُ دفن کران؟ دوٚپنَس شاہ صٲب چھُ جِنازٕ کوٚرمَس، کَفن تہِ ہُلمَس، سرٛان تہِ کوٚرمَس۔ دوٚپنَس بدرٕکٮ۪ن صحابن، یِم بدری آسہٕ تِمن مُتعلق چھُ حضوٗرو فرمومُت یِمن چھنہٕ کانٛہہ پرٛژھٕ، بدرٕکٮ۪ن چھلیو فرمو نہ کِتھ کٔنۍ بدرٕکٮ۪و جہاد کوٚر اور تَمہِ خٲطرٕ دۄگر سوال میلہِ میٲنِس عثمانَس۔ پروردِگار دَپان ژٕ دِ تَتہِ مےٚ اکھ عثمان، ژٕ کَرُن مےٚ اکھ حیادار عثمان ہوا۔ مےٚ چھُ تۄہہِ ووٚنمُت یہِ باغس منٛز اوس ٹھنٛڈٕ آب، اَتھ ٹھنٛڈٕ آبَس منٛز چھِ ترٲیمٕتۍ، یعنی تِمو چھِ ترٲیمٕتۍ پایہِ غُبارٕ ٹھنٛڈٕ آبَس منٛز، ٹھنٛڈٕ آب اوس تِمن پَسنٛد۔ ابوٗ ہُریرَس ووٚنمَس سُہ روز دروازَس تَل،
یہ کہاں اور یہ اور آپ وہ بکر بکر رہے میں تم اس کا شکر میں تم تحفظ تھوڑ تہان چھوڑ دے کافی نہیں بہت چھوڑ لگا یہ تحفظ سکر میں تھوڑ یہ اسے پر مطلب کھانڈ آپس من ان سے وہ سرابت وقتان ابو بکر یہ آر سلام کرد پر کو نارو آسا فرمود کب سواس تھا اور آپ حضرت عمر بن خطاب اور رضی اللہ تعالی ان جو حضرت بادشاہ فرمود کب سواس اور آپ حضرت عثمان بخاری دکھو یہ حضرت عثمان فرمود چھار کھولی نے مزن پاہی مبارک تھوڑ تحبت روی میں کیا تم نے سادرہ پاہی دکھا تم نے آہنت تم نے سادرہ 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 تم نے سادرہ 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 فاروق اعظم کو رمز حضرت اشتیا مگر اشتیا کو رمتا ہی کہ عثمان اس لیے فرموز عمرہ عثمان اس کا حیاء کرا خدا آئے عثمان بچتا شو حیاء کسان جبریل اس اور عثمان اس کرنا حیاء جناب رسول اکرام صلی اللہ علیہ وسلم تمش پروردگار دبات کرتر میں آخ عثمان ہوا کان جوان اچھا تھی کہ عثمان اس عثمان اس جوان چھو یہ چاہیے تھی کان دعویٰ کرے بچوس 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 پاک باز بچوس حیاء دار میں کیا ایسا لکھوں جی کوئی رضا رحمت بعد نظر خزائے بدر پیدا کا ذکر بدر خزا پر اقدار تنبو دنیا کر بہوا فاروق اعظمن کو بزا خزائے بدر پر ترے ہوا تو کترو ہو مشو مولانا وحیدیت خان سے چھنے اختلاف پاکن شاک کان مشو تحصیل اختلاف مگر یہ تم لکھمو چھو پائیگو پر انقلاب اس مرس کمام شکا دپن یمو تریو ہتو تو تروہ یمن مزد سوانان چھوک آخوز بلا رضی اللہ تعالیٰ عنہ یمو لیچ آخ نو تاریخ آخ نو تاریخ کا یمو رکھا ازو جوان کا یا تاریخ رکھا ازو یز جوان تیاس یز جوان تیاس زلہ تیاس جوان کیا آس شلیم بیر کیا آس جوان کیا آس بین امرش کیا آس جوان کیا آس روز کھول کیا آس جوان کیا آس بحیاء کیا آس جوان کیا آس بشرم کیا آس سانجر گرر مچا تاکورا دیس سانجر گرر مچا تاکور دیس یہ اس مادل پہنی حضرت سیدت النساء فاطمہ زہرا چھا نا سانین آچو راب و صدا یدی بدر و صدی دوست وفات حضرت عائشہ صدیقہ سانین گارل مرچہ کا موجہ کس یم اس مادل آسی جناب حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ نا فاطمہ زہرہ اس متعلق رضی اللہ تعالی عنہ زمنان پہ میں یاد یہ فاطمہ زہرہ اس متعلق چھو ایک بات والا دپار اگر میں زنجیر آسند گنڈت شریعت زنجیر بگسا مدینہ منور مزار باقیت آسا مگر گنڈت کیا چھم ان میں پھر ہمرا سانس تھے لوگ بوٹو جو کات بوزان اقبال دپان اگر میں شریعت زنجیر گنڈت آسہن شریعت زنجیر بکوٹ گسا مدینہ باقا مزار باقیت کیا ہے بچے دفن حضرت سیدت النساء فاطمہ تھی دفن بکرا فاطمہ سجدہ مگر میں آج گنڈت شریعت زنجیر آج چھا کان کرا چت آج چھا کان کرا چت یت گرس میں تیت جوان اس اس ہچ انقلاب کیا یت کا جوان یہ چھا جوان پر جوان انجن کا گھر انجن کام میں چھا انقلاب مین اس گرس میں چھا انقلاب چیز گرس میں چھا انقلاب نا بہرحال انقلاب تو شو مولانا جلال الدین رومی ونا کہ وہ سے مولانا جلال الدین رومی ونا دپان دنیا سندر چتر دوست آسا کس دوست دنیا سندر چتر آسا تر دوست آپ گو زبانی آن مشتر اس نے الفاظ مولانا روم سے یس اقبال الوال پیر رومی مرشد روشن زمیر پیر رومی کاروانی عشق و مشتی راہ امیر پیر رومی راہ رفیق و راہ ساز سوئی پیر
دپان ترے دوس دنیا مز آسان زبانی آن ونانی آن وجانی آن آخ زبانی آسان بشیر صبر پھر واضح کر السلام علیکم بشیر صاحب واضح کیا چھ پڑھان ہو یہ میرے تجربات تجربات کی بنیاد پر میں کہہ رہا ہوں تجربات کی بنیاد ہتا مے کوتا ٹوٹ محمد رسول اللہ صلی اللہ علیہ وسلم ہٹ جمعی رات نٹ جمعی تریش کربلا اگر گس تے مگر حسین از دن ساتھ کے اگر بدر گس تے مگر نفاق چاسم سور جہاد تم ساتھ نبی کے صلی اللہ علیہ وسلم تک ون قرآن ون دپان گئی تم مناسب وچان بدر یل وچان سختی یہ ون ما بادن اللہ و رسول اچھے رسول خدا رسول واد کس کور واد واد کی دنیا دنیا دمو دنیا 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 کرو تھی کھول بتا پہ مناسب ون ات مل دنیا دنیا ماں مل دینس من ماں مل دنیا ماں واد اللہ و رسول اچھے تھی واد کورمت اللہ غرور آ خدا رسول سن واد درا دھوکھے دھو یہ منافق نوز اللہ دپان ولما رال مومنون الاحزاب یعنی ابو بکر تو عمر عثمان و حیدر وچان چھ حضرت علی المرتضی وچان چھ بدر چھونا ہزا ما وعدن اللہ و رسول اسی یہ وعدہ اس پر مقبدا ہے تو رسول و صدق اللہ و رسوله یہ دا وعد خدا اس رسول سے بج و ما زادهم الا ایمان و تسلیم بدر وچ چھ ایمان ایمان اس پر رہا تھا پھر تو تم چھ سکت تی ذکر اس کت گروپ اس مسی ما اس یہ وقت تو مز ما اج گچھے اج گچھ دنیا کیا اس زگاڑ یہ نا اس نہ جواب ورنہ زگاڑ یہ نا اتس مز دہ زگاڑ آخر تہ میلس جنت اٹھ تہ ملن دنیا اٹھ تہ ملن اگر یہ صحیح چھ تیل کیا گھس احدس مز دندان مقدس شہید رسول کریم ثور رچم پروردگار جبریلس ٹک نی ٹک ٹک نی ٹک ترے لٹ ترے لٹ ترے لٹ کار بول مز اکھ چھ نہ اس اکل یل تم ابن کمیل خون زمین پہ پی اگر یہ زمین پہ پی بہتر دنیا پلو پہ یہ خون پن پڑن پہ یہ خون د ت مل مفتی جنت یہ نبی دیا خون صبح نماز حجرس مے کو عرض پانچ دہ منٹ بہت گھر حجر کی نماز تم نماز پڑھان صبح نماز پڑھنا یہ حجر مبارک یہ مسجد نبوی یت حجر مبارکس گو ٹھک یہ مگر ودان ام کور ماجی السلام علیکم یا اللہ سلام دس مے ون خاندار کہ وچان توتہ اگر اگر ادام کی بحث نبی مطلب میری مول محبوبس ودان ودان ونس کوری وطل سے یاد اگر مکہ فتح ہو اگر سمیں کام کے پردل پر کی تل
سٲنۍ موجی اسہِ وَن تہٕ
دشمن کس أمس زیادٕ اگر أسۍ گژھو بدر دشمن کس أمس زیادٕ دوٚپن تتھ چھُ ناو ابو جہل کنفرم لڑٲے چھِ چلان دوٚپ بوٗزِ بوٗزِ یہِ بوٗزِ نہٕ یہِ کنڈس سُہ کینٛہہ یہِ بوٗزِ کور تہٕ کور پتہٕ بدلٲے زِ پنُن کِردار یِم آیہِ عبدالرحمان بن عوفس دوٚپس بابا یُس یہِ لڑٲے عیٖز چلان چھِ یِمو منٛز کُس چھُ ابو جہل تٔمۍ دوٚپ گوٚبرو ٲٹھ وٲلۍ نو وٲلۍ بچہِ تٔمۍ دوٚپ گوٚبرو تۄہہِ کیاہ أمِس تام تُہۍ کیاہ کٔرِو تٔمِس دوٚپس ہارُن سُہ اَسہِ أمۍ کوٚر اِشارٕ دوٚپُکھ ہو کیٛاہ چھُ نا ہُہ زیوٗٹھ زیوٗٹھ یہِ وۄزُل ناگ چھُ یہِ گُنٛڈٕ دوٚپُکھ یِہوے گوٚو ابو جہل یہِ ووٚتھُس یہِ موٗز دوٚپنس ژےٚ چھُ بابا یِہوے چھا سٲنِس محبوٗبس دُشمن دوٚپنس ہے بوزو ہے بوزو بوزو کتھ دے سمجھ کتھ دوٚپنس موٗز تہٕ مازن موٗز ووٚتھُس دوٚپنس یِہوے چھا ساروی کھۄتہٕ بوٚڑ دُشمن دوٚپنس آ آج بنوے ٲٹھ وٕہٕرۍ تہٕ نو وٕہٕرۍ زٕ بچہِ زٕ آج بنوے یکدم تہِ کوٚرہس حملہٕ ییٚلہِ گُرِ پٮ۪ٹھ ییٚلہِ گُرِ پٮ۪ٹھ حملہٕ کوٚرہس سُہ پیوٚو پتھر أمۍ سٕنٛدِس نیٚچوِس پیٚیہِ نظر اِکرم حظ سُہ ؤنِو مُسلمان سُہ آو یُس یہِ لۄکُٹ ہیوٗ بچہٕ چھُ أمۍ لگو شمشیر ٹاس أکِس یتھ بچس أمِس أمِس ژھیوٚن یہِ گۄڈٕ یہِ کھۄر اند ہیٚتھ یہِ کھۄر روٗد أکِس رۄپیہِ پٮ۪ٹھ الوٗد وٕژھٕ تاک دٔس بایا دَہ بَجہِ بہٕ کَرٕ تَتھ کٲم تہٕ ژھانٛٹَن میون محبوٗب بَچہِ دٔس بہنہِ بہٕ بایا ما بام تُلُم نَکھَس بٔڑ ہیوٗ تُل لۄکُٹ ہیوٗ نَکھَس عریٖشَس منٛز چھُ رحمت ییٚلہِ تِم زٕ وٕچھمٕتۍ آسان کۭتیاہ خۄش قٕسمَت ٲسۍ تِم زٕ بَچہِ موٗز تہٕ ما دوٚپنَس گوٚبرا کیٛاہ دٔلیٖل دوٚپہَس یِتھ کٔنۍ حظ گوٚو دٔلیٖل دوٚپُس مےٚ حظ چھِ وۄنۍ دَگ یَتھ حظ چھِ مےٚ حظ چھِ رَکہِ پٮ۪ٹھ یہِ کھۄر اَنان دوٚپنَس اَنُن یہِ بَچہِ یوٗرۍ اَنُن یہِ بَچہِ یوٗرۍ نہ چھُ ہَسپَتال نہ چھُ ڈاکٹر نہ چھُ اِنجَکشَن نہ چھُ اِنفٮ۪کشَن نہ چھُ کانٛہہ معاملہٕ لاجہِ مُبارک تُلُن دَستہِ مُبارکہٕ پٮ۪ٹھ یہِ ترٛووُن أمِس اَتھ کھۄرَس اَتھ نہ کھۄرَس یہِ لوگمَس کھۄر سۭتۍ ترٛووُن کھۄرَس تٔمِس ہَسا تھوٚد ووٚت گوٚمُت مےٚ ییٚلہِ یہِ تھوٚد ووٚت دوٚپُن وَللہ اَمہِ برونٛٹھ اوس نہٕ بہٕ تیُتھ پَکان کیٚنٛہہ یُتھ گوٚو بہٕ پوٚکُس دوٚپنو اَکھ کٔری نہٕ اَتھ زنٛگہِ یوٚتانۍ زِندٕ چھُکھ دَگ زانٛہہ بیٚیہِ تھاو بہٕ یاد تُہۍ چھُو نہ زٕ گوٚبر قیامت ییٚلہِ واتہِ بہٕ آسو ترٛٮ۪ن جایَن کٔژَن جایَن کُنہِ سُرعتَس پٮ۪ٹھ ییٖزیو نَتہٕ ییٖزیو حفظ کَوثَرَس پٮ۪ٹھ بہٕ تُلو تُہۍ دۄنوَے گوٚبُر بہٕ نِمو تُہۍ پانَس سۭتۍ جلدَس دیو بوزنا پَروَردِگار اللہ تعالیٰ تُل تھوٚد وٕنۍکٮ۪س چھِ ییٚتہِ ساقہِ حَسَن گٔژھِتھ پانٛژھ مِنَٹ ژیر کیٚنٛہہ چھُنہٕ مان دیو اللہ تعالیٰ کَرِ ژٕ سوٗری ییٚتہِ چھِ دُنہِکۍ جوان دُنہِکۍ جوان آمٕتۍ پَروَردِگارا کَرَکھ نا آز اَسہِ سانٮ۪ن بیمارَن تہِ شفا سانٮ۪ن بیمارَن تہِ شفا تہٕ یِم چھِ اَکھ عرض کوٚرُے مےٚ یہِ بہٕ ہیوٚکھ یہِ چیرمین صٲب کہِ ییٚتہِ یُس زَن یہِ بہٕ یہِ میٖٹِنٛگ میٖٹِنٛگ یُس زَن معاملہٕ چھُ میٖٹِنٛگ یِس معاملَس منٛز چھِ لَگان یہِ دَہ لَچھ رۄپیہِ تہِ تقریٖباً تقریٖباً یِمَن چھُکھ تھوٚومُت تہٕ آمُت آسہِ نہٕ کیٚنٛہہ وٕنہِ پَکان چھِ آمُت چھےٚ آز تہِ اِنشاء اللہ یِیہِ اِنشاء اللہ وٕنۍکٮ۪س تہِ چھُ مےٚ باسان وٕنۍکٮ۪نَس تہِ یِیہِ جمع چھُ گژھان تہٕ کٔرۍزیو تہِ جمع ییٚمِس سۭتۍ آسہِ سُہ ہیٚکہِ وٕنۍکٮ۪نَس تہِ أنِتھ